آسے بالے۔ آز ترٛاوَے ترٛٮ۪نوَے وقتہٕ پَتھر، یاد تھٲیزِ یہِ ٹۄپہٕ وۄپہٕ تُلٕے تھوٚد بالہِ سۭتۍ۔ ہتا یہِ کیٛاہ بَلاے لٔج یَپٲری؟ اَے کَر تہٕ بنٛد، ہے، مےٚ چھِ نیران ڈانَس ییٚمہِ سۭتۍ، ہا۔ تِم اَسہِ سۭتۍ چھِ آز وادی ہٕنٛدۍ مشہوٗر و معروٗف ٹِٹھۍ گولا جناب عمر عبداللہ موٗجوٗد۔ نہ ہُپٲرۍ یہِ ریلی چلان، أمۍ اوٚنمُت یہِ یور سٹیجَس پٮ۪ٹھ، تَلے یہِ کیٛاہ وَنان أمِس؟ تَس منٛز چھِ تُہُنٛد دِل کیو نٔٹ پھَلیو سۭتۍ خٲر مقدم۔ یہِ ؤنۍتو، تُہۍ آز ووٹ منٛگنہِ چھِو پَکان، پَتھ کُن کیٛاہ کوٚروٕ تۄہہِ؟ ہم نے صرف اپنی عمارتیں کھڑی کی۔ عمر صٲب، تُہۍ سمجھو میٲنۍ کتھ گۄڈٕنیتھ۔ بہٕ چھُس ونان جموں کشمیر کٮ۪ن لوٗکن ہٕنٛز کتھ۔ جموں کشمیر کٮ۪ن لوٗکن ہٕنٛدِ خٲطرٕ کیٛاہ کوٚروٕ تۄہہِ؟ ہم نے جموں کشمیر کو برباد کیا، ہم نے لوگوں کو بیوقوف بنایا۔ عمر صٲب، تھوڑا آسہِ نہٕ حض توتہِ کٲنٛسہِ لیڈرن کوٚرمُت کینٛژھا؟ اور لوگوں کے لیے کچھ نہیں کیا۔ ہے، مگر تۄہہِ اوسوٕ پٔتمِس الیکشنس منٛز فٲصلہٕ کوٚرمُت، أسۍ اَنو دفعہ 370 تہِ واپس۔ اس طرح کا کوئی فیصلہ پارٹی نے نہیں لیا تھا۔ اچھا، یہِ وَن حض سجاد لون، انجینئر رشید، PDP تہٕ باقی پارٹی چھِ لگاوان عمر عبداللہ صٲبس پٮ۪ٹھ الزام کہِ ژےٚ ہسا کوٚرُتھ کٔشیٖرِ لوٗٹھ۔ مجھے فخر ہے کہ میں نے کیا۔ اچھا عمر صٲب، یہِ ؤنۍتو، تُہُنٛد لوٚگ مےٚ پتہ وۄنۍ تُہۍ چھِو بٔڑۍ بٔڑۍ پروجیکٹ پانس کھٮ۪وان۔ کیا بات کر رہی ہیں آپ بھی، آج بھی۔ بوز حض وۄنۍ کتھ، مےٚ وَن حض سجاد لون، انجینئر رشید، محبوبہ مفتی، یِم تہِ چھا یِہوٚے لوٗٹھ کران کِنہٕ نہ؟ وہ آپ ان سے پوچھیں، میں کیسے کہہ سکتا ہوں؟ ہے وَن حض وۄنۍ، تُہۍ حض گوٚو پانہٕ ؤنۍ کُنی۔ میں کیسے کہہ سکتا ہوں؟ دَپ حض تُہۍ چھِو سٲری أکسٕے رَزِ لَمان۔ ژٕ حض بَلاے اَتھ، یہِ وَن حض مودی جی اوس اوترٕ کٔشیٖرِ۔ لے اَتہِ اَن تہٕ جلدی پَہمَتھ چایہِ دَوا۔ اما یہِ کیٛاہ لوٚگ یَپٲرۍ؟ Pressure cooker, pressure cooker. یہِ کٔرۍ تو وۄنۍ بنٛد، مےٚ چھِ اَمہِ سۭتۍ ڈانَس نیران، ہے۔ تو رکو ذرا، صبر کرو، بولا۔ آمُت، تٔمۍ دوٚپ NCیَس، PDPیَس تہٕ کانگریسَس ترٛٲیزیو نہٕ ووٹ کینٛہہ، تِکیٛازِ یِم چھِ ژوٗر۔ ان کو کہنے دیجیے، ان کا کام ہے کہنا۔ اچھا، یہِ وَن حض، تُہۍ کٲشِرۍ لیڈر چھِو آز الیکشنَس دوران اکھ أکِس وَنان، ہُہ چھُ BJPیَس سۭتۍ تہٕ یہِ چھُ BJPیَس سۭتۍ۔ اصلی مسلہٕ چھُ کیٛاہ؟ کہ ہاں جی، ہم BJP کے ساتھ مل کے الیکشن لڑ رہے ہیں۔ او، اَمیُک مطلب گوٚو تۄہہِ چھُو ٲخرس پٮ۪ٹھ سارنٕے BJP سۭتۍ رَلُن۔ میں کہاں اس بات سے انکار کر رہا ہوں؟ اوکے عمر صٲب، گُگلستان لوک عدالت میں آنے کے لیے آپ کا بہت بہت دھنیہ واد۔ آپ کا دن شبھ رہے۔ جاؤ اور لوگوں کو بیوقوف بناؤ۔ یہِ چھا جٲیِز؟ نارو ہو۔ وَلہٕ ژٕ کیٛاہ زیوٗنُتھ بَنٛگبوٚڑ زیوٗنُتھ۔ دوستو، ویٖڈیو چھِ لایک کران، شیئر کران، بیٚیہِ چھِ کومنٹ کران، کیٛازِ اَتھ چھِنہٕ کٕہٕنۍ تہِ پونٛسہٕ لگان۔ یہِ کامیڈی صرف تُہنٛدِ خٲطرٕ یِوان بناونہٕ اور اَمہِ سۭتۍ چھُ اَسہِ جوش یِوان بناونَس۔ ہے نیر سا، ہے نیر سا وۄنۍ، ہے پَکہٕ وۄنۍ۔ Subscribe now and press the bell icon. Never miss an update.